اویس قادری سُنٛد مِشن سمجھِو۔ یُس مےٚ نالس ترٛایہِ تھپھ، تٔمِس تُلہو بہٕ بوٗٹھ۔ مِشن سمجھِو، ظٲلِمو کٲنٛسہِ لیکھمہٕ کٔڑِو۔ تۄہہِ چھُسو ونان تۄہہِ۔ ظٲلِمو کٲنٛسہِ ذٲتی حملہٕ مہٕ کٔرِو۔ مےٚ چھُ ہوٗن ٹوٹھ، اِنسان کتہِ کھرٮ۪م؟ یہِ چھُ گژھان غلط ونان ممبرس پٮ۪ٹھ۔ بہٕ کھوٚتُس اوترٕ زٲنہٕ شاہ صٲبُن، اُستاد اوسُم سۭتۍ۔ گٲڑۍ اوسُس بہٕ چلاوان، اُستاد اوس فرنٹ سیٖٹس، زٕ ٲسۍ۔ شام وقت اوس نزدیٖک، گٲڑۍ پکنٲو برونٛٹھ پیٚٹھۍ کِنۍ۔ اتٮ۪ن اوس ہوٗن شۄنٛگِتھ، جاے ٲس أتھی یوت۔ دوٚپُن، "تھاو دٔچھِنۍ کِنۍ۔" مےٚ دوٚپُس، "اتٮ۪ن حظ ہوٗن شۄنٛگِتھ، پتھٕے نیرو۔" پتھ کھٲج مےٚ گٲڑۍ، دوٗر تھٲوٕم پتھ، تتہِ پٮ۪ٹھ آس پایدل۔ مگر ممبر رسولس پٮ۪ٹھ چھُس، ہوٗنِس کوٚرُم نہٕ دٕر کینٛہہ، ہوٗن نِندرِ کوٚرُم نہٕ بیدار کینٛہہ۔ ظٲلما، ژٕے میون بوے چھُکھ، ژٕ کیازِ نہٕ مےٚ نِش ہیٚچھان؟ ژٕ کیازِ نہٕ ہیٚچھان؟ یُس مےٚ لیٚکھ کڑِ، تٔمِس چھُ دَپُن، گژھ دستگیٖر کٔرِنَے دستگیٖری۔ تکبیر! نعرہ رسالت! نعرہ رسالت! حیدری! نعرہ حیدری! علماء اہل سنت! علماء اہل سنت! جوانوں کی ایک صدا! یاد۔